لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله العلي العظيم. اللهم كن لوليك الحجة ابن الحسن صلواتك وعلى آبائه في هذه وفي كل وليا وحافظا وقائدا وناصرا ودليلا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا إلهي، بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. اللهم نجنا من الغم الذي نحن فيه. بار الہا، شفیع چھِ حضرت ابا عبداللہ الحسین علیہ السلام۔ خدایا، سانٮ۪ن گۄناہن کر گُذران۔ پروردگارا، سانٮ۪ن گۄناہان کبیرن، سانٮ۪ن گۄناہان صغیرن کر عفو۔ پروردگارا، شفیع چھِ حضرت زہرا سلام اللہ علیہا، کُلٮ۪ن بیمارن مریضن کر شفائے عاجل عطا۔ مد نظر بیمار، یتھ گامس منٛز بیمار، حاضرینن منٛز بیمار، پروردگارا، بحق امام ساجدین زین العابدین علیہ السلام، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ خدایا، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، بحق امام حسین علیہ السلام، پروردگارا، تِمن کر اولاد صحیح و سالم عطا۔ پروردگارا، یِمن اولاد سوٗزتکھ تِم رچھُکھ از ہر بلا۔ طالب علم سٲنۍ بچہِ بچی امتحان دِوان، امتحان چھِکھ نزدیٖک، پروردگارا، علمُک تہٕ کامیٲبی ہُنٛد بہار کرُکھ عطا۔ خداوندا، یہِ گام، یہِ مومنین، یِم جوان رچھُکھ اسہِ از ہر بلا۔ پروردگارا، رہبر معظم، مراجع کرام، علماء دین تھاوُکھ با صحت و با سلامت۔ پروردگارا، ظلم تہٕ ظٲلم کر فنا۔ خصوصاً پروردگارا، امریکہ جنایت کار، اسرائیل غاصب۔ پروردگارا، بحق مظلوم کربلا علیہ السلام، پروردگارا، یِم وٕنکیٚس مسلمانن پٮ۪ٹھ، مومنینن پٮ۪ٹھ ظلم کران، خدایا، تِم کرُکھ نیست نابود۔ پروردگارا، فلسطین، غزہ کرُن امہِ جنگِ ظلم نِش آزاد۔ پروردگارا، یِم دنیا نیتک مومن مومنات، مسلمین مسلمات، اموات حاضرین، اموات صاحب نظر، تِم کرُکھ غریق بحر رحمت۔ سانہِ وقتُک امام کرُن ثانی عہد ظہور۔ پروردگار، اَسہِ کر حج بیت اللہ، زیارت 14 معصومین پاک، زیارت اربعین کر اَسہِ سارنٕے نصیب۔ بر شان اسیران شام پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر آز تۄہہِ مومنیٖنن، تۄہہِ بزرگوارن، تۄہہِ عزادارن ہٕنٛدِس خدمتس منٛز۔ چونکہ یہِ شب چھُ شب 17ہِم محرم الحرام 1446 ہجری۔ انشاءاللہ تُہنٛدِس خدمتس منٛز کینٛژھا عرٲیض پیش کرنہٕ برونٛہہ چھُس بہٕ سٮ۪ٹھاہ شُکر گُزار، خصوٗصاً ییٚتہِ کٮ۪ن بُزرگن، جوانن، خصوٗصاً یِمو یتھ ماہِ محرمس لول بوٚر، سخنی، درہمی، قلمی، یِمو یِمن شبن ہُنٛد، جلسہٕ و جلوٗسن ہُنٛد سنٛز کوٚر۔ انشاءاللہ حضرت زہرا سلام اللہ علیہا لاگہِ یِمن مٲلِک انشاءاللہ الرحمن اور دیٖن دُنیہٕکۍ حاجات کرِ روا۔ بہرحال، یہِ چھُ ساروی کھۄتہٕ عظیٖم اکھ نعمت، یہِ ماہِ محرم، یتھ منٛز چھُ ساروی کھۄتہٕ اسہِ ضروٗرت تبلیغٕچ، چاہے سُہ خطیب آسہِ، چاہے ذٲکر آسہِ، دۄنوَے چھُ الحمدللہ یِمن مومنیٖنن، عزادارن تام پیغام واتناوان۔ یُس اَسہِ الحمدللہ یتھ محرمس منٛز لبنہٕ آو یا بوٗز الحمدللہ، یِتھ پٲٹھۍ سانیو بُزرگو بڑٕ ہمت کٔر، ہمکٲری کٔر، امہِ باوجوٗد کہِ اگر اسہِ لۄکٕٹۍ جوان آیہِ برسر اقتدار، تِم بنے وٕنکیٚس ذمہٕ دار، مگر سٮ۪ٹھٕے چھِ أسۍ مُبارک کران، یُس پٔتِم باڈی ٲس، تِم روٗدۍ یِمن شانہٕ بہ شانہٕ سۭتۍ۔ اور اُمید تہِ چھِ یِہے، انشاءاللہ، یِہنٛدۍ تجربہٕ، یِہُنٛد اکھ تجربہٕ یُس زندگی منٛز یا اتھ ذمہٕ دٲری منٛز گوٚو، تتھ تُلن فٲیدٕ یِم سٲنۍ نٔے جوان، یِم الحمدللہ کٲم کرنٕکۍ ارادٕ آیہِ برونٛہہ کُن اور سٮ۪ٹھٕے با نظم تہٕ ڈسپلنہٕ سان یُس یہِ محرم کوٚرُکھ۔ خصوٗصاً اوس ییٚتہِ ساروی کھۄتہٕ بوٚڑ آسان سون یہِ آنٛگُن، یہِ وَتھ ٲس آسان پوٗرٕ، مگر ییٚمہِ لٹہِ آو وٕچھنہٕ نہ بڑٕ الحمدللہ نظم و نسق اوس۔ صرف یِہوٚے کہِ اَسہِ گژھِ اکھ أکِس سُنٛد مانُن زانُن آسُن، اکھ أکِس سۭتۍ ہمت کرٕنۍ، اکھ أکِس سٕنٛدِ مشورس پٮ۪ٹھ برونٛہہ کُن پکُن، تیٚلہِ چھُ یِوان محرمس تہِ بہار، گرن تہِ بہار، دِلن تہِ بہار۔ دوٚیِم، یُس ییٚمہِ وقتہٕ الحمدللہ ذاکریٖنو تہِ بڑٕ ہمکٲری کٔر انتظامیہ سۭتۍ، پننٮ۪ن وقتن پٮ۪ٹھ، پننِس پننِس ٹایمس پٮ۪ٹھ پابند روٗدۍ، اور ییٚمہِ سۭتۍ أسۍ الحمدللہ وٕچھان چھُ کیُتھ بہار آو یُہُس یتھ ماہِ محرمس۔ یا یِتھے پٲٹھۍ انتظامیہ یِمو واقعاً دۄہ رات کٔرِتھ جوانن سۭتۍ، بُزرگن سۭتۍ ہمکٲری کٔر اور یہِ محرم بنووُکھ انشاءاللہ کامیاب۔ أسۍ ہٮ۪کو نہٕ کِہیٖنۍ دِتھ، بہرحال أسۍ چھِ شُکر گُزار یِہِنٛدۍ، مگر صرف اکھ یہِ کہِ دُعا ہٮ۪کو کٔرِتھ، حضرت زہرا سلام اللہ علیہا کٔرِن اَسہِ اتفاق اتحاد عطا، خصوٗصاً یِمن بُزرگن ہُنٛد اَسہِ واقعاً دین چھُ، یِہُنٛد تجربہٕ روٗد اَسہِ، خدا تھٲیِن اَسہِ یِہُنٛد سایہِ بحال۔ اور یِمن جوانن یِم اَسہِ نوٚو اکھ انتظامیہ آیہِ برونٛہہ کُن، خدا دِیِن یِمن زیادٕ توفیق کٲم کرنُک، خدمت کرنُک، خدمت دین، خدمت قرآن، خدمت اسلام کرنُک توفیق کرنُک عطا۔ چونکہ اختصاراً کرو عرض، لیکھان یُس ییٚمہِ مجلس ہُنٛد عنوان چھُ مےٚ، سُہ گوٚو یہِ کہِ حضرت امام جعفر صادق علیہ الصلوۃ والسلامس نِش آو شخصا اکھ، دوٚپنس، آغا، ژٕ کِتھ پٲٹھۍ چھُکھ یوٗتاہ زندگی منٛز خۄش؟ ژٕ کِتھ پٲٹھۍ چھُکھ یتھ زندگی منٛز یوٗتاہ آرام چھُے ژےٚ، سکوٗن چھُے ژےٚ؟ امیُک راز کیٛاہ چھُ؟ امام عالی مقام امام صادق علیہ السلام، صلوات پٔرِو تس۔ امام علیہ السلامس ییٚلہِ یہِ سوال آو کرنہٕ، قیل للصادق علیہ السلام، علی ماذا بنیت امرک؟ فقال: على أربعة أشياء۔ امام علیہ السلام فرماوان، ژور چیٖز چھُ مےٚ راز امہِ زندگی ہٕنٛدۍ۔ یِم بوٗزِو جوانو۔ ژور چیٖز۔ اگر اَسہِ آز خوشی چھَنہٕ، اَسہِ کیٛازِ چھَنہٕ یہِ خوشی؟ اگر نہٕ اَسہِ سکوٗن چھُ، اَسہِ کیٛازِ چھُنہٕ سکوٗن؟ اگر نہٕ اَسہِ پانہٕ ؤنۍ تال میل چھُ گژھان، اکھ أکۍ سُنٛد چھُ أسۍ ژٲلِتھ ہٮ۪کان، دٔلیٖل کیٛاہ چھِ؟ امام صادق علیہ السلام فرماوان کہِ میانہِ زندگی منٛز ٲسۍ ژور چیٖز، یِمو بہٕ خۄش تھووُس، پُرسکوٗن تھووُس، مطمئن تھووُس یتھ زندگی منٛز۔ امہِ برونٛہہ کہِ یہِ کرٕ عرض تُہنٛدِس خدمتس منٛز کہِ گۄڈٕنیُک یہِ کہِ شخصا اکھ آو در خدمت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، عرض کوٚرُن۔ دوٚپُس، آقا، مےٚ ؤنۍ تو حظ، اَسہِ چھُ بوٗزمُت کہِ جلد بٲزی گژھِ نہٕ کَرٕنۍ، جلد بٲزی چھِ شیطان سٕنٛز کٲم۔ چھُنہ اکثر أسۍ چھِ بُزرگن نِش تہِ بوزان، ہے، جلد بٲزی گٔے شیطان سٕنٛز کٲم۔ امام علیہ السلام صاحب، بے شک جلد بٲزی گژھِ نہٕ کَرٕنۍ الا پانٛژن جایَن۔ پانٛژھ جایہِ چھُ امام وَنان، اَتٮ۪تھ گژھِ جلد بٲزی کَرٕنۍ، یعنی جلدی گژھِ کَرُن اَتھ کامہِ منٛز۔ گۄڈٕنی امام فرماوان، دپان، ییٚمہِ ساتہٕ کانٛہہ ییٚمہِ دُنیا نیرِ، الجنازة اذا حضرت، ییٚلہِ کٲنٛسہِ موت واقع گژھِ، أمِس ٲسۍتو جلدی کران، یہِ ٲسۍتون دفن کران۔ یہِ اوس پٔتمہِ لٹہِ تہِ آغا سید یوسف، سون استاد، اللہ تعالیٰ تھٲیِن تٔمِس محفوظ، بار بار ووٚن تٔمۍ واریاہن مجالسن اندر کہِ ییٚلہِ کانٛہہ میت سپنہِ، کوٗشِش کٔرِو أمِس دِیِو غسل، یہِ واتنٲیوُن مقبر، یہِ کٔرِوُن دفن۔ مگر اکھ یُس زن رسما اکھ روٗد وۄنۍ نوٚو، پتہٕ گژھِ اکھ ذٲکِر، زٕ ذٲکِر، ترٛےٚ ذٲکِر، ژور ذٲکِر، مرثی پرٕنۍ، یہِ چھُنہٕ کُنہِ جایہِ آمُت۔ ہاں، اکھ نا پرِ تسلی خٲطرٕ، یہِ جنازٕ کٔرِوُن جلدی دفن۔ کیازِ أمِس منٛز چھُ ہزارہا عٲب چھُ اِنسانَس منٛز۔ کیٛاہ پتہ اگر یہِ اکھ عٲب أمِس ظٲہِر گوٚو، یہِ گژھِ رُسوا مٔرِتھ۔ لہذا اتھ مرنس منٛز ٲسِو جلدی کران، یعنی فوراً ٲسِوُن دفن کران۔ اور امام چھُ ونان دفن، یہِ ووٚنُن نہٕ آبس ترٛٲوِن، یہِ ووٚنُن نہٕ ہوہس منٛز ترٛٲوِن، سمندرس ترٛٲوِن، نہ، آبس، میٚژِ منٛز۔ کیازِ یہِ میٚژ چھِ امانت دار۔ یہِ میٚژ چھِ پروردگار عالمن بنٲومٕژ امیٖن۔ لہذا اکھ جاے چھِ اتٮ۪تھ، انسان گژھِ جلدی کرُن۔ یُتھُے کانٛہہ گُزرِ، فوراً، مثلاً یِتھ پٲٹھۍ أسۍ الحمدللہ سٲنۍ بُزرگ تہِ ٲسۍ کران، تَلہٕ سا کٔرِو جلدی، کیازِ یہِ واتناوون مقبر۔ دوٚیِم جاے فرماوان، الصلاة اذا آتت، ییٚلہِ نمازِ ہُنٛد وقت ووت، دور نماز پر۔ کیٛاہ پتہ ژٕ روزکھ پتھ، یہِ نا موت یی، یہِ نماز گژھِ اتھ۔ نمازِ خٲطرٕ کٔرِو جلدی، یُتھُے آذان گٔے، البتہ پرٛٮ۪تھ نمازِ آو وننہٕ نماز کٔرِو ادا، صرف آو أکِس نمازِ وننہٕ تتھ دوٗرِو، سۄ گٔے نمازِ جمعہ۔ وَإِذَا نُودِيَ لِلصَّلَاةِ مِنْ يَوْمِ الْجُمُعَةِ فَاسْعَوْا إِلَىٰ ذِكْرِ اللَّهِ وَذَرُوا الْبَيْعَ۔ ترٛٲیِو کاربار أتی، دوٗرِو اتھ جمعس۔ ترٛیٚیِم جاے فرماوان، ییٚلہِ کوٗر گژھیو بالغ، أمۍ سٕنٛدِس نکاحس منٛز کٔرِو جلدی۔ یہِ مہٕ ؤنِو، ہتہٕ حظ، وٕنہِ کتہِ چھَس أچھ یہِ نہ، وٕنہِ کتہِ چھُ زینان، وٕنہِ کہِ نہ۔ فرماوان امیر المومنین علیہ السلام، کوٗر گٔے بالغ، أمۍ سٕنٛدِس عقدس منٛز کٔرِو جلدی، نتہٕ گژھن فتنہٕ، نتہٕ گژھن فساد برملا۔ ژوٗرِم فرماوان، اگر گۄناہ کوٚرُو، غلطی کٔرٕو، خطا کوٚرُو، کیٛاہ کٔرِو؟ توبہٕ کٔرِو فوراً۔ خدایس منٛگِو معٲفی۔ وَالْأَيِّمُ إِذَا وَجَدَتْ عَفْوًا۔ تَمہِ ساتہٕ کٔرِو خدایس منٛگہٕ منٛگ، پروردگارا، مےٚ بخٕش، مےٚ گٔے یہِ غلطی، مےٚ گوٚو یہِ گۄناہ۔ فوراً کٔرِو، کیٛاہ پتہ فوراً اَمہِ گۄناہ پتہٕ آسہِ اِنسانس موت۔ اور پوٗنٛژِم جاے فرماوان، صدقہٕ، صدقہٕ دِنس منٛز کٔرِو جلدی، یا مہمان اگر گرٕ یی، تٔمۍ سٕنٛدِ ضیافتُک کٔرِو جلدی اہتمام۔ خیر، یہِ اوس مسئلہ شرعی تہِ، مسئلہ فقہی تہِ، یُس مےٚ تُہنٛدِس خدمتس منٛز عرض کوٚر۔ خب، بہٕ اوسُس عرض کران کہِ امام صادق علیہ الصلوۃ والسلامس نِش آو شخص اکھ، عرض کوٚرنس، یابن رسول اللہ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ چھِو تُہۍ پُرسکوٗن؟ یعنی أسۍ وَنو یِتھ پٲٹھۍ، آغا، کِتھ پٲٹھۍ روزو أسۍ پُرسکوٗن؟ کِتھ پٲٹھۍ میلہِ اَسہِ اطمینان؟ سٲنۍ زندگی بنہِ بہتر۔ امام علیہ السلام چھُس فرماوان، ژور کامہِ کر، ژور کامہِ چھُس بہٕ تہِ انجام دِوان، ژٕ تہِ دِ۔ کیٛاہ؟ گۄڈٕنیُک، علمت ان عملی لا یعملہ غیری فاجتہد۔ توجہ تھٲیزیو، یعنی امام چھُ فرماوان، بہٕ چھُس زانان میٲنۍ عمل چھِ مے انجام دِنۍ، بیٛاکھ دِیَم نہٕ۔ مثلاً مےٚ چھِ نٮ۪ماز پرٕنۍ، چھِ مے پرٕنۍ، بیٛاکھ ہیٚکٮ۪م نہٕ پٔرِتھ کِہیٖنۍ۔ مےٚ چھُ روزٕ تھاوُن، یِم چھِ مے تھاوٕنۍ۔ مےٚ چھُ کانٛہہ سعی کرُن، تلاش کرٕنۍ، محنت کرُن پننہِ نفسہٕ خٲطرٕ، پننہِ گرٕ خٲطرٕ، یہِ چھُ مے کرُن۔ لہذا بہٕ چھُس نہٕ بیٚیِس پٮ۪ٹھ ترٛاوان یہِ کِہیٖنۍ۔ تَوَے چھُس خۄش۔ کیٛازِ ییٚلہِ نٮ۪مازِ ہُنٛد وقت اوس، مےٚ ٲس نٮ۪ماز پَرٕنۍ، مےٚ پٔر۔ مےٚ اوس روزٕ تھاوُن، مےٚ تھٲے روزٕ۔ یعنی یۄس عمل مےٚ پانَس چھُ انجام دِنۍ، سۄ عمل چھُس بہٕ پانے کران کوٗشِش انجام دِنٕچ۔ قرآن چھُنہ وَنان، "لیس للانسان الا ما سعی"۔ انسانس خٲطرٕ چھُ تیُتُے یوٗتاہ سُہ سٹرگل کرِ، محنت کرِ، مشقت کرِ۔ مثلاً کانٛہہ ژاو مسجدِ منٛز، أمۍ پٔر نمازِ ترٛےٚ رکعت مغرب، امہِ پتہٕ پرِ تسبیح فاطمہ زہرا سلام اللہ، امہِ پتہٕ پرِ نوافل، پتہٕ پرِ خۄفتن تہِ، پتہٕ پرِ زیارت عاشورہ تہِ۔ یہِ چھُ أمِس سٲلِم پننہِ خٲطرٕ، بیٛاکھ ہیٚیہِ نہٕ یہِ انجام دِتھ کِہیٖنۍ۔ لہذا امام صادق علیہ الصلوۃ والسلام فرماوان، بہٕ چھُس سۄے عمل دِوان انجام، یہِ چھُ مےٚ پتہ مے چھِ دِنۍ، بیٛاکھ نہ والٮ۪م نہٕ یہِ نکھٕ کِہیٖنۍ۔ دوٚیِم فرماوان، وعلمت ان اللہ عز وجل، واقعاً چھِ یِم گولڈن وٲرڈز، امام سٕنٛدۍ یِم سُنہری الفاظ۔ فرماوان، وعلمت ان اللہ عز وجل، بہٕ چھُس زانان پروردگار عالم مطلع علی، بہٕ چھُس زانان خۄدا چھُم وٕچھان، خۄدا چھُم وٕچھان، کٕہٕنۍ مہٕ وٕچھِ، مگر مےٚ چھُ پروردگار عالم۔ بہٕ کیٛاہ چھُس کران؟ فاستحییت، مےٚ چھُ شرم گژھان۔ یعنی خداوند عالم دپان، أکِس صحراہس منٛز اوس اکھ چوپان، یعنی أمِس آسہٕ یِم تیٖر ٲسِس سۭتۍ، یہِ پۄہل اوس۔ دپان أمِس آیہِ نفرا اورٕ، دوٚپس، ہے جناب، أسۍ چھِ آمٕتۍ یپٲرۍ چکرس، وَلہٕ سا کٹھ ہنا اکھ مار تہٕ۔ دوٚپنس، ہے بہٕ کِتھ پٲٹھۍ مارٕ، یِم نہ چھِنہٕ مےٚ پنٕنۍ، یِم چھِ مےٚ صاحب سٕنٛدۍ۔ یہِ ؤتھِس دوٚپُس، تٔمِس چھا پتہ؟ دوٚپنس، واللہ اگر تِم گٔنٛزراوان تہِ چھِ کِہیٖنۍ، مثلاً کٔژ گٔے تیٖر مےٚ اضافہٕ، کٔژ گٔے ہُرے کۭتیاہ۔ دوٚپُس، ہتا تیٚلہِ کیٛاہ پرابلم چھِ؟ اَنُن کٹہٕ بچہ اکھ، اَنُن تیٖرا اکھ، ژھٕنوُن مٲرِتھ۔ دپان أمۍ ہوو اوٚنٛگُج ہیوٚر کُن، تٔمِس چھَنہٕ پتہ، مگر ہُہ چھُ وٕچھان۔ ہُمِس کیٛاہ جواب دِمہٕ؟ لہذا اگر أمِس پتہ آسہِ، مےٚ چھُ خۄدا وٕچھان، بہٕ کرٕ نہٕ غٲبت کٲنٛسہِ ہٕنٛز۔ اگر مےٚ پتہ آسہِ، مےٚ چھُ خۄدا وٕچھان، بہٕ کرٕ نہٕ دیکھا دیکھی۔ اگر بہٕ زانان آسہٕ، خداوند عالم چھُم وٕچھان، یقیٖن چھُ اَسہِ، قرآن وَنان، الم یعلم بان اللہ یری، یا تُہۍ چھِو نا زانان، خدا ہا چھُ وٕچھان، خدا۔ اگر نہٕ کٕہٕنۍ پٲٹھۍ أسۍ مکتبس منٛز یِمن بچن، الحمدللہ، خدا کٔرنکھ علمُک بہار عطا، یِمن چھُ پرناوان، یہِ اوس بچہٕ اکھ، أمِس ناو اوس محموٗد۔ پتہٕ ٲس یہِ اُستادس ٹوٹھ اوس یہِ محموٗد۔ یہِ اُستادن کیٛاہ کوٚر؟ باقین بچن گوٚو حسد۔ باقیو بچو دوٚپ، دوٚپُکھ، ہے، یہِ چھُ اُستاد أمِسٕے یوت رچھان، اَسہِ چھُنہٕ رچھان کِہیٖنۍ۔ أمۍ کوٚر یِمن امتحان۔ دوٚپُکھ، وَلہٕ بہٕ ہاوو أمِس بچس منٛز کم چیٖز چھِ، یِم نہٕ تۄہہِ منٛز چھِ کِہیٖنۍ۔ دَپان حظ، أمۍ دِژ یِمن اکھ اکھ شرٛاکہِ ہنا، بیٚیہِ دیُتنکھ اکھ اکھ جانور۔ دوٚپنکھ، گوٚبریو، گٔژھِو یہِ أنۍوُن مٲرِتھ۔ خیر چھُ تۄہہِ الحمدللہ بوٗزمُت تہِ، ییٚمہِ ساتہٕ یِم بچہِ گٔے، کینٛہہ گٔے کٲنِیَن پٮ۪ٹھ، کینٛہہ گٔے باتھ روٗمَن منٛز، کینٛہہ گٔے کمرن منٛز، کینٛہہ تھٲے دروازٕ بنٛد، أنۍ یِمو ساروٕے مٲرِتھ۔ یہِ محموٗد وٕچھُکھ زِندَے پکناوان یہِ جانور واپس۔ یِم چھِ سٲری اسان، ہے وٕچھ سا، اُستاد اوس أمِس زیادٕ محبت کران، أمی یوت مون نہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ برونٛہہ کُن آو، أمِس آو پرٛژھنہٕ، وَن سا ہے، ساروِیو مور، ژےٚ کیٛازِ مورتھن نہٕ؟ وۄنۍ دوٚپنس، جناب، ژٕ پرٛژھ حظ یِمن، تۄہہِ کیٛاہ تھوٚوُ شرط، ییٚتٮ۪تھ نہٕ کانٛہہ وٕچھن وول آسہِ کِہیٖنۍ۔ أکِس لٔڑکس دوٚپمس، ژےٚ کتہِ مورتھن؟ دوٚپمس، بہٕ ژاس باتھ روٗمس منٛز، مےٚ تھوٚو دروازٕ بنٛد، تتہِ اوس نہٕ وٕچھان۔ بیٚیہِ دوٚپ کمرس منٛز، بیٚیہِ دوٚپ کٲنی پٮ۪ٹھ، مُختٔلِف جایہِ، بیٚیہِ دوٚپ صحراہن منٛز۔ وۄنۍ ووٚنُکھ أمِس بچس، ژےٚ؟ دوٚپنس، بہٕ گوس یِمن سارنٕے جاین، اتہِ اوس وٕچھن وول اکھ وٕچھان۔ یِم بچہِ چھِ دپان، ہے، کُس اوس وٕچھان؟ اَسہِ نہ اوس نہٕ کٕہٕنۍ، مےٚ اوس دروازٕ بنٛد۔ دوٚپنس، پروردگارِ عالم۔ لہذا یہِ پروردگارِ عالم چھُنہٕ مجلسٕے منٛزٕے یوت، یہِ چھُنہٕ مسجدٕے منٛزٕے یوت، یہِ چھُ ییٚلہِ ژٕ ڈیوٹی آسکھ، اتٮ۪تھ تہِ چھُے خۄدا وٕچھان۔ ژٕ مٔزوٗرِ آسکھ، اتہِ تہِ چھُے خۄدا وٕچھان۔ ژٕ کٲنٛسہِ انسانس ظُلم کرکھ، اتہِ تہِ چھُے وٕچھان۔ ژٕ کٲنٛسہِ وتھ ژٹکھ، اتٮ۪تھ تہِ چھُے خۄدا وٕچھان۔ ژٕ کٲنٛسہِ آب رٹکھ، اتٮ۪تھ تہِ چھُے خۄدا۔ امام صادق علیہ السلام فرماوان، بہٕ چھُس زانان کہِ پرٛٮ۪تھ جایہِ چھُ خۄدا متعلق، خۄداے چھُ زانان، لہذا مےٚ چھِ شرم یِوان، بہٕ کرٕ گۄناہ، بہٕ کرٕ خۄدایس برونٛہہ کنہِ کانٛہہ نازیبا کٲم۔ ترٛیٚیِم چھُس امام علیہ السلام فرماوان، وعلمت ان رزقی لا یاکلہ غیری فاطمأننت۔ امام علیہ الصلوۃ والسلام چھُ فرماوان، مےٚ چھُ پتہ میون رزق کھیٚیہِ نہٕ بیٛاکھ۔ ولہٕ تُہۍ چھِو کم الفاظ چھِ امام علیہ السلام۔ یعنی ییٚلہِ مےٚ پتہ چھُ میون رزق کھیٚیہِ نہٕ بیٛاکھ، بہٕ کیٛازِ کرٕ حسد؟ بہٕ کیٛازِ دِمہٕ تھپھ؟ بہٕ کیٛازِ دورٕ بیٚیِس؟ اگر مےٚ پتہ چھُ، مےٚ چھُ خۄدایَن یَتھ دۄہَس منٛز تھوٚومُت یہِ رزق، مےٚ کیٛازِ چھُ بیٚیِس سۭتۍ وۄنۍ چُغل خوری کَرٕنۍ، غٲبت کَرٕنۍ، أکۍ سُنٛد، مثلاً دیکھا دیکھی کَرُن؟ نہ، بہٕ چھُس زانان، وعلمت ان رزقی لا یاکلہ غیری، یہِ کھیٚیہِ نہٕ کٕہٕنۍ میون رزق۔ فاطمأننت، بہٕ کیٛازِ کرٕ تام، بہٕ کیٛازِ کرٕ لالٕچ؟ لہذا یہِ چھُ ساروی کھۄتہٕ سخت۔ دَپان شخص اکھ اوس غذا کھٮ۪وان، بتہٕ اوس کھٮ۪وان، اَمہِ پتہٕ أمِس ناٹہِ پھوٚل پیوٚو سا پتھر، یہِ ہیوٚت أکۍ کاوَن تُلُن اَتھس منٛز۔ أمۍ ہیٚژُن دیُن، أمۍ دیُت أمِس کاوَس تھپھ تہٕ کوٚڑنَس بِچٲرِس ٲسہٕ منٛز یہِ واپس۔ یُتھُے أمۍ ہیوٚت کھیوٚن، أمِس لوٚگ ہیوٚک۔ ہیوٚک لوٚگ یُتھ، أمِس درٛایہِ أچھ نٮ۪بر۔ أمِس چھُنہٕ کِہیٖنۍ، نیوٗکھ یہِ ڈاکٹرس کُن۔ ڈاکٹرن کوٚر أمِس علاج کیٛاہ تام تہٕ أمِس کھوٚت سٲلِم واپس۔ یُتھُے یہِ واپس کھوٚت، اَتہِ آو اکھ بیورا، أمۍ دیُت اَتھ تھپھ أتھۍ ناٹہِ پھٔلِس۔ واتان واتان ووت بیٚیہِ جایہِ، اَتہِ آو أمِس مثلاً ہوٗن دوریو، أمۍ ترٛوو أمِس یہِ تہِ پتھرٕے۔ لاسٹس آو سُے کاو، ییٚمہِ گۄڈٕ یہِ ناٹہِ پھوٚل نِیو۔ یعنی رزق کٔمۍ سُنٛد اوس؟ کاوٕ سُنٛد۔ أمۍ کۭژاہ تہِ کوٗشِش کٔر، تٔمِس گوٚو نہٕ نصیٖبس کِہیٖنۍ۔ لہذا فرماوان، ییٚلہِ میون رزق چھُ پتہ، میون رزق کھیٚیہِ نہٕ کٕہٕنۍ، لہذا بہٕ کیٛازِ کرٕ اتھ منٛز بیٚیِس سۭتۍ تام، یعنی بہٕ کیٛازِ کرٕ لالٕچ؟ اور ژوٗرِم فرماوان امام علیہ الصلوۃ والسلام، بس بہٕ اوسُس عرض کران، کمہِ سۭتۍ چھُ انسانس سکوٗن میلان، کمہِ سۭتۍ چھُ انسانس پنُن دل آرام گژھان۔ اکھ کوٚرُم عرض، یہِ عمل چھُ مے دِنۍ انجام، بیٛاکھ ہیٚکٮ۪م نہٕ انجام دِتھ۔ ولا تزر وازرة وزر أخرى۔ قرآن فرماوان، کٕہٕنۍ تُلہِ نہٕ چون بار، یہِ چھُے پانے تُلُن یہِ بار۔ دوٚیِم کوٚرُم عرض، ییٚلہِ خۄدا چھُ وٕچھان، تیٚلہِ پزِ مےٚ حیا کرُن، مےٚ پزِ نہٕ خۄدایس برونٛہہ کنہِ گۄناہ کرُن، ظُلم کرُن۔ ترٛیٚیِم کوٚرُم عرض، ییٚلہِ میون رزق گٔنڈِتھ چھُ، یہِ کھیٚیہِ نہٕ بیٛاکھ، تہٕ لالٕچ کمہِ خٲطرٕ کرٕ بہٕ؟ اگر بہٕ آسمان تہِ کھسہٕ، مےٚ گژھِ امہِ کھۄتہٕ علاوٕ میلُن، سُہ میلہِ نہٕ۔ یوٗتاہ مےٚ آسہِ پروردگار عالم، البتہ محنت چھِ کرٕنۍ، مشقت چھِ کرٕنۍ، نہ کہِ گرِ بِہِتھ دپہِ، وَلہٕ میون رزق واتنایہِ خۄدا، نہ، بلکہِ امہِ خٲطرٕ چھُ نیرُن۔ اور ژوٗرِم فرماوان، وعلمت ان آخر امری الموت فاستعددت۔ دپان، ییٚلہِ مےٚ پتہ چھُ وۄنۍ چھُ ٲخرس مرنُے، تیٚلہِ چھُ مےٚ امہِ خٲطرٕ تیٲری کرٕنۍ۔ تُہۍ وٕچھِو، ییٚتہِ اوس فرعون، دُشمنِ خۄدا، تٔمِس تہِ اوس یقیٖن اتھ مرنس پٮ۪ٹھ، تٔمۍ ٲس گرِ قبر تھٲومٕژ کھٔنِتھ، یقیٖن اوس۔ لہذا دُشمنِ خۄدایَن تہِ اوس، اگرچہِ پتہٕ گٔے نہٕ تٔمِس نصیٖب، سُہ گوٚو غرق، مگر دُشمنِ خۄدایَس تہِ ٲس پتہ، یقیٖن اوسُس، اَکہِ دۄہ چھُ ییٚمہِ دُنیا نیرُن۔ لہذا امہِ خٲطرٕ اوس تیٲری کران، امہِ خٲطرٕ اوس تیٲری تھاوان۔ أسۍ کۄس تیٲری چھِ تھاوان؟ أسۍ چھِ الحمدللہ مجالسن منٛز یِوان، یہِ چھُ اکھ ذٔریعہٕ، ودُن چھُ اکھ ذٔریعہٕ، گِریا چھُ اکھ ذٔریعہٕ، جلسو جلوس چھُ ذٔریعہٕ۔ اصل مقصد کیٛاہ چھُ؟ تقرب الہی۔ أسۍ گژھو خۄدایس نزدیٖک سپدٕنۍ، أسۍ گژھو خۄدایس ٹٲٹھۍ گژھٕنۍ، تمے مۄکھٕ چھِ یِم مجالسن ہُنٛد ساز۔ لہذا یِم ایام یِم أسۍ وٕنکیٚس وٕچھان چھِ کہِ یزید ملعونن کرے سٮ۪ٹھاہ کوٗشِش۔ کیٛاہ کرن کہِ بہٕ کرٕ امام حسین علیہ الصلوۃ والسلام سُنٛد ناو کرٕ بہٕ ختم، بہٕ کرٕ آلِ رسول علیہم الصلوۃ والسلامن ہُنٛد ذکر ختم۔ حضرت زینب کبریٰ سلام اللہ علیہا سون زُو تس پٮ۪ٹھ فدا۔ صلوات پرو تس۔ سۄ ؤژھٕس، دوٚپنَس، اے یزید، کِد قاعدہ کر، یُس حربہٕ چھُے کرُن کر۔ واللہ، ژٕ نہ ہٮ۪ککھ نہٕ سون ذِکر مِٹٲیِتھ وحی منٛز کینٛہہ۔ ژٕ ہٮ۪ککھ نہٕ قرآنس منٛز اسہِ ختم کٔرِتھ کینٛہہ۔ ژٕ کر کۭتیاہ حربہٕ چھِ کرٕنۍ، ژٕ کر کوٗتاہ ظُلم چھِ کرُن، ژٕ کر کوٗتاہ جبر چھِ کرُن، ژٕ ہٮ۪ککھ نہٕ اسہِ، واللہ، سون ذِکر ہٮ۪ککھ نہٕ ژٕ ختم کٔرِتھ کینٛہہ۔ لہذا یہِ چھُ انسان سٕنٛدِ خٲطرٕ اکھ عبرت۔ اگر کانٛہہ تہِ ہیٚکہِ مِٹاوُن کٲنٛسہِ انسانس، سُہ ہیٚکہِ نہٕ مِٹِتھ۔ اگر خۄدا آسہِ یژھان یہِ باقٕے تھاوُن، اور خۄدا کٔمِس چھُ تھاوان باقٕے؟ اذکرونی اذکرکم واشکروا لی ولا تکفرون۔ کٔرِو میون ذِکر، بہٕ تھاوٕ تُہُنٛد ذِکر باقٕے۔ روٗزِو تُہۍ مےٚ پتہٕ پتہٕ۔ وٕچھِو، وٕنکیٚس چھُ اکھ بوٚڑ اکھ مسلہٕ گوٚمُت، یعنی اَسہِ چھُ دپان، اَسہِ چھُ تگان۔ یہِ چھُ بٔڑ بار اکھ جہالت۔ اَسہِ کیٛازِ چھُ شریعت ونان تقلید؟ تقلید ہُنٛد مطلب کیٛاہ چھُ؟ تقلید گٔے کیٛاہ؟ یعنی تقلید ہُنٛد مطلب، بہٕ دِمہٕ اکھ مثال تُہنٛدِس خدمتس، صلوات بلند آلِ محمد۔ أکِس جایہِ چھُ آب، توجہ تھٲیزیو، آبہٕ کۄل چھِ بٔرِتھ یا آب چھُ أکِس چاہس ہیوٚر تام، سٲری چھِ گژھان اتھ منٛز چھِ اتھٕ تراوان تہٕ چٮ۪وان چھِ یہِ ترٛیش۔ اکہِ وقتہٕ گوٚو یہِ آب کم اتھ کرٛیٖلِس، یہِ ووٚتھ بۄن، وۄنۍ کیٛاہ سا چھِ ضوٚرتھ؟ ڈولہٕ ہنا گژھِ آسٕنۍ، بالٹیٖنا گژھِ، چھُنہٕ حظ؟ یہِ ترٛاوو أسۍ اتھ منٛز۔ وۄنۍ چھُنہٕ اسہِ بالٹیٖن کِہیٖنۍ۔ شخص اکھ آو، أمۍ کٔر محنت، أمۍ کٔر مشقت، یا بڑٕ سختی سان اوٚن أمۍ گرِ بالٹیٖن ہنا۔ اتہِ چھُ صحراہس منٛز سٲری پیاران ترٛیش کُس دِ، أمۍ اوٚن بالٹیٖن، یہِ چھُ وۄنۍ بالٹیٖن ترٛاوان، یہِ چھُ اورٕ آب کھالان۔ أسۍ کیٛاہ کرو وۄنۍ؟ أسۍ ما ہٮ۪کو اَتھٕ وٲلِتھ؟ وۄنۍ کٔمِس چھِ أسۍ محتاج؟ چھِنہٕ حظ بالٹیٖن وٲلِس؟ دوٚپُس، ہے، وَل سا، شاید چھُنہٕ مےٚ تگان وَنُن کینٛہہ، الحمدللہ، تُہۍ چھِو بوزَن وٲلۍ۔ یعنی أسۍ وَنو أمسٕے، ہے، وَلہٕ آب آے کھولُکھ، یہِ دِ اَسہِ۔ تَوَے فرماوان، اگر أسۍ أمِس منٛگون آب، بہٕ دَپہٕ، ہے، مےٚ تَگہِ چیوٚن، بہٕ روزٕ فاقَے۔ بہٕ روزٕ تشنَے، بہٕ روزٕ تریشو، بہٕ مَرٕ، اگر نہٕ بہٕ أمِس بالٹیٖنَس وٲلِس دَپہٕ، مےٚ تہِ دِتہٕ آبہٕ قطرٕ، بہٕ چَمہٕ ہا۔ یِتھَے پٲٹھۍ دَپان، ییٖتِس کالَس اِمامت چھِ اَسہِ برونٛہہ کَنہِ، اَسہِ چھُ پیغمبر برونٛہہ کَنہِ، اَسہِ چھَنہٕ کٲنٛسہِ ہٕنٛز تقلید کَرٕنۍ۔ اَسہِ چھُ اِمام برونٛہہ کَنہِ، اَسہِ چھَنہٕ تقلید کٲنٛسہِ ہٕنٛز کَرٕنۍ۔ اَسہِ چھُ بقیت اللہ الاعظم، امام زمانہ، عجل اللہ تعالیٰ فرجہ الشریف برونٛہہ کَنہِ۔ مےٚ چھُ آبَس وَنُن، اگر مےٚ تہِ دَپہِ، رَٹھ، یہِ گوٚو دٔریاب نوٗرُک، رَٹھ تہٕ چےٚ۔ مگر وۄنۍ گوٚو یہِ اِمام گوٚو، آفتاب گوٚو اوٚبرَس پٔتۍ کِنۍ۔ وۄنۍ چھُنہٕ اِمام برونٛہہ کَنہِ، وۄنۍ کٔمِس ہٮ۪مو أسۍ؟ وۄنۍ گژھو تٔمِس، یُس اِمامَس سۭتۍ آسہِ رَلان، یُس اِمامَس نِش آسہِ بوزان، یُس اِمامَس نِش آسہِ رَٹان، یُس اَمہِ نوٗرٕکہِ دٔریابہٕ پٮ۪ٹھ آسہِ رَٹان نوٗر، تٔمِس گژھو أسۍ، دَپوس، ہے، اَسہِ دِ کینٛژھا۔ تٔتھۍ چھِ وَنان تقلید، تٔتھۍ چھِ وَنان مجتہد۔ یعنی ییٚمہِ ساتہٕ امام زمان علیہ السلام خود فرماوان، اے مومنو، ییٚلہِ نہٕ بہٕ تۄہہِ درمیان آسو، تۄہہِ برونٛہہ کنہِ، تُہۍ کیٛاہ کٔرِو؟ تٔمِس انسان سٕنٛدِ گٔژھزیو پتہٕ پتہٕ، تٔمۍ سٕنٛز اطاعت کٔرۍزیو، یُس ہوائے نفسُک آسہِ نہٕ شکار، ییٚمِس علم آسہِ، ییٚمِس تقویٰ آسہِ، ییٚمِس پرہیزگٲری آسہِ۔ یِتھ پٲٹھۍ فرماوان چھُ حضرت آیت اللہ حسن زادہ آملی، اعلی اللہ مقامہ، بوٚڑ فلاسفر اوس یہِ، بہتریٖن عرفا منٛز اوس آیت اللہ حسن زادہ آملی۔ تٔمۍ فرمو، اے لُکو، اے لُکو، تلہ کانہٕ دٲرِو، کانہٕ دٲرِو رہبر معظم سٕنٛدٮ۪ن کتھن، یِتھ پٲٹھۍ یہِ کانہٕ چھُ داران امام زمان سٕنٛدٮ۪ن کتھن۔ بس تقلید چھُ کٲشِر لفظن منٛز یی۔ مگر وٕنکیٚس چھِ کینٛہہ اَسہِ جوان چھا، بُزرگ چھا، یِم چھِ دَپان، ہے، عزادٲری منٛز چھَنہٕ تقلید ضوٚرَتھ۔ نہ، سۄ کۄس عزادٲری چھِ؟ ہسا عزادٲری کٔمۍ ہیٚچھنووُس بہٕ؟ مجتہدیٖنو۔ کِنہٕ پانے آو مےٚ امام، ژٕ کر وَد یِتھ پٲٹھۍ؟ اگر بہٕ آز چھُس کران کوٹ جناب زینب کبریٰ ہن ووٚد یِتھ پٲٹھۍ، یہِ کٔمۍ ووٚن مےٚ؟ یہِ چھُنا کٲنٛسہِ عٲلمن لیٚچھمٕژ کِتاب، کٲنٛسہِ سیٖنہٕ در سیٖنہٕ واتنومُت؟ بہٕ ما اوسُس تتٮ۪تھ؟ اور عزادٲری منٛزٕے چھُ اَسہِ ضروٗرت تقلیٖد ہٕنٛز۔ یعنی امام علیہ الصلوۃ والسلام نماز ہُنٛد حُکم آو، اقیموا الصلاۃ، مگر کُنہِ جایہِ چھَنہٕ لیکھِتھ کٔژ رکٲژ پٔرِو، کِتھ پٲٹھۍ پٔرِو۔ یہِ کُس وَنہِ اَسہِ؟ یہِ چھُ مُجتہد وَنان۔ یِتھَے پٲٹھۍ اَسہِ ووٚنُکھ، عزادٲری کٔرِو، امام حسینس ؤدِو، مگر یہِ وَدنُک طریٖقہٕ کُس ہیٚچھنایہِ؟ مُجتہد۔ نہ کہِ بہٕ دَپہٕ، نہ، مےٚ چھُ تَگان کلاسہٕ زٕ پٔرِم، پَتہٕ چھُ دَپان، ہے، مُجتہد کُس گوٚو؟ نعوذ باللہ من ذالک۔ نہ، تیٚلہِ عزادٲری حرام کَرٕنۍ اگر اِنسان مُجتہد سُنٛد ترٛایہِ۔ سانٮ۪ن بُزرگن ہٕنٛز سُنت کیٛاہ روٗز؟ تِم ٲسۍ نہٕ تقلیٖد نٮ۪بر کٲم کران کِہیٖنۍ، تِم ٲسۍ فالو کران، تِم ٲسۍ پکان تِتھَے پٲٹھۍ۔ لہذا عزادٲری کرنس چھُ حقیٖقتاً اَسہِ وقتہٕ کِس مُجتہد سٕنٛز ضروٗرت۔ یِتھ پٲٹھۍ سُہ وَنہِ، تِتھ پٲٹھۍ چھُ اَسہِ۔ راتھ اوس یِمو جوانو شاید کٔمۍ تام سوال ترٛوومُت، ہے، فلسطیٖنُک جنڈٕ ہٮ۪کو عزادٲری منٛز ترٛٲوِتھ؟ اصل بہٕ دَپہٕ نہ حظ، میٲنۍ عقل چھِ دَپان نہ کِہیٖنۍ، کیٛازِ امام سُنٛد یوت جنڈٕ گژھِ روزُن۔ وۄنۍ اگر بہٕ مُقلد چھُس، وۄنۍ ما چھُ میٲنۍ عقل ما چھُ کُل، یہِ چھُ ناقص۔ وۄنۍ پرٛژھ بہٕ وقتہٕ کِس آغس، دوٚپُس، ہے، بہٕ ہٮ۪کا تُلِتھ؟ مےٚ ما پیٚیہِ امام حسینہِ مظلوٗمیت پٮ۪ٹھ اثر؟ تُہۍ وٕچھِو، شاید ما آسیو تۄہہِ کوٚرمُت شیئر تہِ، تِم وٕچھمُت تہِ آسیو۔ رہبر معظم چھُ فرماوان، نہ کہِ جٲیزٕ یوت چھُ، بلکہِ بہتریٖن کٲم چھُ اگر تُہۍ وقتہٕ کِس مظلوٗمس، مظلوٗمِ کربلا سٕنٛدِس جلوٗسس منٛز حمایت۔ پوٚت کیٛاہ چھُ تیٚلہِ؟ نہ، تَتہِ نہ حظ چھُنہٕ شیعہ، تَتہِ چھُنہٕ کٕہٕنۍ شیعہ۔ کُس چھُ وَنان تَتہِ چھُ شیعہ؟ کٕہٕنۍ چھُنہٕ ایٚکسیپٹ کران۔ تَتہِ چھُ اہلِ سُنت نہٕ کینٛہہ، بہٕ دَپہٕ غیر مُسلِم ٲسِن۔ اَسہِ چھُ آمُت امیر المومنین علیہ السلام، تاریخ گژھِ پَرٕنۍ۔ امیر المومنین سٕنٛدِس زمانس منٛز نِیَکھ أکِس ہیٚنٛدۍ زٔنہِ پایل، پایل نِیَس۔ ییٚلہِ امیر المومنین علیہ السلامن بوٗز، یا أکِس ہیٚنٛدۍ زٔنہِ چھکھ نِمٕژ، امیر المومنین علیہ السلام دوٚپ، اگر بہٕ اتھ غمس منٛز مرٕ، حق چھُ۔ تاوان۔ لہذا أسۍ چھِ امام مظلوم کربلا سٕنٛدۍ مانن وٲلۍ۔ اَسہِ چھُنہٕ وٕچھُن وٕنکیٚس وَدٕ بہٕ سید الشہداہس، بے شک یہِ وَدُن چھُ مےٚ نجاتُک باعث، مگر حدِ اقل سۄ کٲم گوٚژھُس نہٕ بہٕ أچھو وٕچھُن یُس تَمہِ وقتٕکۍ ہُرمُلہن کٔر، تَمہِ وقتٕکۍ ابن زیادن کٔر۔ لہذا اَسہِ چھُ اَتھ منٛز مجتہدیٖنن ہُنٛد ساروی کھۄتہٕ بہتریٖن، تَوَے چھُ رہبر معظم بار بار پننٮ۪ن خطبن منٛز فرماوان، جوانو حٮ۪س کٔرِو، یہِ نہ اللہ یاری نفرس سُنٛد بِہِو بوزنہِ، یہِ کَریو گُمراہ۔ یہِ نہ صادق شیرازی یُن بوٗزِو، یہِ ما کرنو گُمراہ۔ MI6، یِمن آو وننہٕ، یِم زن انگلینڈ پٮ۪ٹھ یِمن واتان چھُ، اگر تِہُنٛد دیٖن رٔٹِو، تِم ما کرنو گُمراہ۔ کیازِ؟ تِم چھِ مقدساتن توہین کران، تِم چھِ اہلِ تشیعس اہلِ تشیعس سۭتۍ لڑناوان۔ لہذا بیدار گژھو، یہِ مجلس چھُ اَسہِ بیدار خٲطرٕ آمٕژ، یہِ مجلس چھَنہٕ آمٕژ ساونہٕ خٲطرٕ۔ لہذا یتھ مجلس منٛز تہِ وقتہٕ کِس امامس، وقتہٕ کِس آغس، وقتہٕ کِس مجتہدس فالو یی نہٕ کرنہٕ، سۄ چھَنہٕ عزادٲری، سُہ چھُ تیٚلہِ دِکھاوٹ۔ بلکہِ بہتریٖن عزادٲری چھُ حضرت امام خمینی اعلی اللہ مقامہ فرماوان کہِ تِژھ عزادٲری کٔرِو ییٚمہِ سۭتۍ پٔزۍ پٲٹھۍ دیٖنِ رسول اللہ صلی اللہ علیہ وسلم زِندٕ روزِ۔ لہذا یُس اَسہِ وٕنکیٚس ضروٗرت چھِ سانٮ۪ن بچن، سانٮ۪ن بُزرگن، الحمدللہ بُزرگ چھِ صاحب علم، صاحب معرفت، مگر یُس اَسہِ وٕنکیٚس ضروٗرت چھِ سانٮ۪ن بچن، سُہ گوٚو یِہوٚے کہِ أسۍ گٔژھۍ پرزٕناوٕنۍ وقتُک امام، وقتہٕ کِس امام سٕنٛدۍ فرمٲیشات۔ توے قرآن فرماوان، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ کٔرِو اطاعت خدایہِ سٕنٛز، رسول سٕنٛز، اولی الامرن ہٕنٛز۔ اور فرماوان، یُس تہِ اطاعت کرِ، یُس تہِ خدایہِ سٕنٛز اطاعت کرِ، یُس ولی بنایہِ خدایس، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور، کڑِ أمِس ظلمت منٛز نوٗرس منٛز ترٛایس۔ اور یُس زن خدایس بغٲر بنایہِ ولی کٲنٛسہِ، طاغوتس بنایہِ پنُن ولی، فرماوان تٔمِس شخصس کیٛاہ چھُ گژھان؟ دپان تٔمِس چھُ نوٗرٕ منٛز کڑان، ظلماتس منٛز ترٛاوان۔ توے اوس سون آغہٕ امام حسین علیہ الصلوۃ والسلام فرماوان، الا ترون ان الحق لا يعمل به وان الباطل لا ينتهى عنه۔ ہے، تُہۍ چھِو نا وٕچھان، حقس پٮ۪ٹھ نہ چھُنہٕ یِوان عملٕے کرنہٕ اور باطل چھُنہٕ یِوان رُکاونَے۔ انی لا اری الموت الا سعادة والحیاة مع الظالمین الا کرما۔ امام فرماوان، مےٚ چھُ ذلت چہِ زندگی کھۄتہٕ عزتُک موت بہتر۔ امی امامن فرمو، اے خدایا، مےٚ حظ چھُکھ ژٕ ضوٚرتھ، مےٚ رٲیِن سٲری، ما وجد من فقدک۔ خدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ روو؟ مگر ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ لہذا امام حسین علیہ الصلوۃ والسلام سٕنٛدیو دوستدارو، امام اوس ہمیشہِ دِوان فریاد، مثلی لا یبایع مثلہ۔ مےٚ ہیوٗ حسین ہیٚکہِ نہٕ أمِس ہِوِس یزید سٕنٛز بیعت کٔرِتھ کِہیٖنۍ۔ یزید کُس اوس؟ یزید چھُنہٕ صرف شخص اکھ، یزید اوس کردار اکھ۔ سُہ کردار یتھ مقابل کوٚر حسینی کردار۔ یزید اوس ساروی کھۄتہٕ بوٚڑ تریٖن فتنہٕ۔ یزیدیت چھُ اکھ فتنہٕ۔ توے چھُ خود ڈاکٹر اسرار بہتریٖن جملہٕ فرماوان، دپان، کربلا پتہٕ روٗد نہٕ کٕہٕنۍ تہِ مکتب الا روٗدۍ زٕ، ترٛیٚیِم روٗد نہٕ کینٛہہ۔ ڈاکٹر اسرار لیکھان پننہِ أکِس تفسیٖرِ منٛز اوس بیان کران اسرار کربلاہس متعلق، فرماوان کہِ کربلا پتہٕ روٗز زٕے مکتب، زٕے نزہت، زٕے فکر، یا چھُ یزیدیت، نتہٕ چھُ حسینی۔ یا بن حسینی بہتر چھُ، نتہٕ بن یزیدی۔ منٛزٕ باگ مہٕ روز، یورٕ کرکھ حسین حسین، ہورٕ آسکھ یزیدس تہِ سگ دِوان۔ یورٕ آسکھ امام حسینس شیٖر خارس ودان، ہورٕ آسکھ لُکن آب ژٹان۔ یورٕ آسکھ ودان جناب زینب کبریٰ، امام علی اکبر علیہ الصلوۃ والسلام، امام سجاد، یِمن جوانن خٲطرٕ آسکھ ودان، ہورٕ آسکھ پننٮ۪ن جوانن گرِ تربیت کران۔ یورٕ آسکھ پران صبرِ زینب کبریٰ سلام اللہ علیہا، ہورٕ آسکھ نہٕ پتہٕ أکِس کتھِ پٮ۪ٹھ ہٮ۪کان صبر کٔرِتھ کِہیٖنۍ۔ لہذا یا بن حسینی، حسین سُنٛد کردار، حسین سُنٛد رفتار، حسین سُنٛد کریکٹر، حسین سٕنٛز کٲم، یا رٹ یہِ۔ نتہٕ اگر چھے نہٕ رٹٕنۍ، تیٚلہِ بن علناً یزید، کر تِمے کامہِ یِم یزیدن کرِ۔ لہذا ڈاکٹر اسرار فرماوان کہِ کربلا پتہٕ روزٕ زٕے فکرٕ، یا روٗدۍ حسینی، نتہٕ روٗد یزیدی۔ بس پروردگار عالم دِیِن اَسہِ توفیق، امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حقیقی عزادارن منٛز کٔرِن اَسہِ محشور۔ پروردگارا، شفیع شی اسیران کربلا علیہم السلام۔ پروردگارا، یِم تہِ اسیٖر چھِ وٕنکیٚس چنگہِ ظُلمس منٛز چھِ، خدایا، تِم کرُکھ جلد از جلد آزاد۔ ؤلِو امام حسینیو دوستدارو، ؤلِو از ودو تِمن اسران پٮ۪ٹھ، کیازِ وۄنۍ چھُ مراحل سخت حضرت زینب کبریٰ سلام اللہ علیہا۔ توے چھُ مقتلس منٛز یِوان بیان کرنہٕ کہِ ییٚمہِ ساتہٕ حضرت زینب کبریٰ سلام اللہ علیہا تہٕ اسرا ییٚمہِ ساتہٕ درٛاے کربلاہس منٛز، اکھ گٹکارا گوٚو۔ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ علماہن نِش، ذاکریٖنن نِش، یُتھ مُصیٖبت آو نہٕ کٲنٛسہِ یُتھ امام حسین۔ ہا بے شک، یومک یوم یا ابا عبداللہ، اے سانہِ آگہٕ، یُتھ دۄہا وُچھ نہٕ کٲنٛسہِ مُصیٖبتُک یُتھ تۄہہِ وُچھوٕ۔ اے سانہِ آگہٕ، یہِ مُصیٖبت اوس سٮ۪ٹھاہ مُصیٖبت عظمیٰ۔ یِتھ پٲٹھۍ أسۍ زیارت عاشوراہس منٛز چھِ پران، ما اعظمہا، اے امہِ کھۄتہٕ بوٚڑ مُصیٖبت عظمیٰ چھُنہٕ کٕہٕنۍ دُنیاہس منٛز یوٗتاہ امام حسین علیہ السلام۔ توے چھُ علامہ اقبال اعلی اللہ مقامہ فرماوان، حدیث عشق دو باب است۔ اگر عشق چھُ وُچھُن، اگر کربلا چھُ وُچھُن، یہِ عشق چھُ واریاہ عظیٖم اکھ عشق۔ مگر اتھ ہا چھُ زٕ ویلیو، اتھ ہا چھُ زٕ باب، یکی حسین رقم کر، یکی زینب۔ اکھ چھُس کربلا، دوٚیِم چھُس دمشق۔ تُہۍ چھِو امام حسین علیہ السلامن یہِ مدیٖنہٕ پٮ۪ٹھ اوٚن کوفہ، کوفہ پٮ۪ٹھ ووت کربلا۔ اتھ کربلاہس تام یہِ تہِ سید شہداء علیہ الصلوۃ والسلامن دیُت، اتھ کٔر رٲچھ حضرت زینب کبریٰ سلام۔ توے ییٚلہِ عصرِ عاشور ووت، امہِ پتہٕ امام حسین علیہ الصلوۃ والسلام درٛاو۔ ییٚلہِ امام حسین علیہ السلام درٛاو امہِ خیمہٕ منٛزٕ وداع کٔرِتھ، اکہِ وقتہٕ چھُ ہاتفیس ندا دِوان، الا قد قتل الحسین، یس حسین ہا گوٚو شہید۔ امام حسین علیہ الصلوۃ والسلام آو شہید کرنہٕ۔ وُنہِ چھِ یہِ خبر واتنَے اولیاء مکرم حضرت زینب کبریٰ سلام اللہ علیہا دورے وٲژ تلے زینبیس نِش۔ خدا کٔرنو سۄ جاے نصیب۔ یہِ تلے زینبیہ چھُ واریاہ تھزرس اور امام حسین علیہ السلام اوس سرنہِ رس منٛز شمرِ لعینن سومُت۔ تہٕ اَمہِ پتہٕ ضربن پٮ۪ٹھ ضرب ییٚلہِ لٲگِن ترٛاوٕنہِ، جناب زینب کبریٰ ہن دیُت صدا، یا جدہ، یا رسول اللہ، هذا حسين بالعراء مرمل بالدماء مقطع الأعضاء۔ بٔڈِ بابا، یہِ چھُنا چون حسین، اے یُس ہا خوٗنس منٛز چھُ ویران، اے ییٚمِس ہا بند بند کٔرۍ ہم جدا، اے میانہِ بابا، اے بٔڈِ بابا، حسین ہا مورُکھ تریشہِ ہوٚٹ۔ عزادارو، اَمہِ پتہٕ ییٚلہِ جناب زینب اتھ بدنس نِش وٲژ، أنٛدۍ أنٛدۍ چھِ جناب زینب گتھ کران، مگر اَمہِ ساتہٕ کوٚرُن صبر۔ ییٚلہِ شامِ غریبہ تہِ گوٚو، دپان حض، یِم کٔڑِکھ ریسمان کٔرہتھ، 40 ہن بیٖبن آیہِ اکٲے رز کرنہٕ۔ جناب زینب کبریٰ ہن ووٚن امام سجاد، سُہ چھُ ہیٚچھناوان چھِ زینب تقلید کیٛاہ گٔیہِ۔ وقتہٕ کِس امامس ووٚنُن، دوٚپنس، اے میانہِ جگرٕ، یِمن دپ اَسہِ نیٖتو قتل گٲہی منٛزٕے۔ اَکہِ وقتہٕ وٕچھو بیٚیہِ پنٕنۍ شہدا۔ عمر سعدن دیُت اجازت، دوٚپنکھ، کٔڑِوُکھ، بیٛاکھ عاشورہ گژھکھ۔ ییٚلہِ اتھ مقتلس منٛز وٲتۍ جناب زینب کبریٰ، یِم تمام ییٚلہِ برونٛہہ کُن وٲتۍ، اتہِ وٕچھ کینٛہہ طرفہٕ صدا گژھان پوٚترا، کینٛہہ طرفہٕ صدا گژھان بایو، کینٛہہ طرفہٕ صدا گژھان بابا۔ لیکھان زینب کبریٰ ییٚلہِ آیہِ اتھ مقتلس منٛز، اتہِ وٕچھِن پنٕنۍ کوٗر حضرت سکینہ، أمۍ اکھ بدن روٚٹمُت نالہٕ متہِ، یہِ نالہٕ متہِ رٔٹِتھ فریاد دِوان۔ دپان جناب زینب گٔیَس برونٛہہ کُن، تھوٚد تُجِن، دوٚپنَس، سکینہ، یہِ کُہُنٛد بدن چھُے؟ دوٚپنَس، پۄپھٕ دِگۍ، ژٕ چھَکھ نا پرٛزناوان؟ یہِ چھُے نا میون باب، یہِ چھُے نا میون رفیق شفیق باب؟ دپان جناب زینبن دیُتُس صدا، مقتلس منٛز چھِ یِم صدا لیکھِتھ۔ دوٚپنَس، کوٗرِ، ژےٚ کِتھ پٲٹھۍ پرٛزنوتھن؟ کیازِ امام حسین علیہ السلام بدن چھُ یِوان پرٛزناونہٕ سرِ مُبارکہٕ سۭتۍ۔ سُہ ما اوسُکھ امام حسینس تھوٚومُت بدنس؟ یا بدن چھُ یِوان پرٛزناونہٕ لباسہٕ سۭتۍ، سُہ لباس تہِ اوسُکھ امام حسینس لوٗٹہٕ نیومُت۔ ترٛیٚیِم نِشٲنی یۄس تۄہہِ تہِ وٕچھِو، قاسم سلیمانی، شہید ابراہیم رئیسی، تِم کِتھ پٲٹھۍ پرٛزنٲیِکھ؟ اَکہِ واگہِ سۭتۍ۔ مگر تٔمۍ ملعوٗنن اوس امام حسینس اوٚبُج مُبارک۔ دوٚپُن، زینب کبریٰ ہن کوٚر سوال، کوٗرِ، ژےٚ کِتھ پٲٹھۍ پرٛزنووتھن؟ دوٚپنَس، پۄپھٕ دٮ۪دِ، ییٚلہِ مےٚ آلو کوٚر بابا، اے مےٚ چھِ شِمرٕ لٲومٕتۍ تماچہِ، بابا، اے مےٚ چھِ دامن گوٚدمُت، مےٚ کٔرٕکھ نا آلو۔ دوٚپُن، یِمن کانن تل، یِمن تیٖرن تل، یِمن کنٮ۪ن تل گوٚو الیہ، الیہ۔ اے ولہٕ کوٗرِ، بہٕ چھُسے ییٚتٮ۪تھ۔ اما عزادارو، جناب زینبن کوٚر وداع۔ ییٚلہِ درٛایہِ، اَمہِ پتہٕ وٲژ ابن زیاد سٕنٛدِس دربارس منٛز۔ اَتہِ پیٚیَس پانہٕ رٹنہِ۔ دوٚپُکھ، یِہے چھا زینب؟ اے، یِہے چھا شیرِ خۄداے سٕنٛز کوٗر؟ جناب زینب کوٚر اَتٮ۪تھ تہِ برداش۔ اما عزادارو، ییٚمہِ ساتہٕ شامُک منزل، توے ٲسۍ امام زین العابدین سوال کران، مولا، کُس حض مصیبت پیوٚو کرٛوٗٹھ؟ امامن فرموو ترٛیٚیہِ لٹہِ، الشام، الشام، الشام۔ نہ، نہ، ترٛیٚیہِ لٹہِ ووٚنُن نہٕ شام، شام۔ دوٚپُن، ترٛےٚ شام پٔرِم۔ اکھ گوٚو بازارِ شام، بیٛاکھ گوٚو دربارِ شام، بیٛاکھ گوٚو زندانِ شام۔ ییٚلہِ امام زین العابدین اوس پیاران، تیوٗتاہ اوس ودان، مگر عزادارو، ییٚلہِ کٲنٛسہِ چھُنا دردِ راوان، ییٚلہِ بیٚنٮ۪ن چھُنا بوے راوان، ییٚلہِ ماجٮ۪ن چھُ اولاد راوان، پتہٕ آسان دپان، کانٛہہ یی نا، أسۍ ودہو، تسلیہ دی ہا، کانٛہہ ما اوسُکھ، مگر اکھ جاے لیکھان، مقتل لیکھان، اکھ جاے، ییٚتٮ۪تھ امام حسین علیہ السلامس تہٕ جناب زینبس ملاقات گوٚو۔ کیازِ 40 جاین تھووُکھ سرِ امام حسین۔ اکھ جاے ٲس، ییٚلہِ تتھ کُلِس نزدیٖک گٔے زینب، دپان ہلم دورُن، دوٚپنس، میانہِ پادشاہ بٲیا، اے مےٚ چھُ یور آمُت۔